لُکو، تُہۍ روٗزِو یتھ کتھِ گواہ۔ اسہِ ہسا یِم تہِ جاہلیتس منٛز یِم رسم رواج ٲسۍ، تِم ہسا مٔتھۍ أسۍ، مٲنٛڈۍ أسۍ پننیو پیمبرکو سۭتۍ، تِم چھِنہٕ کھڑا کرٕنۍ وۄنۍ کینٛہہ۔ تہِ کیٛاہ معنی گوٚو؟ عربیس چھو نہٕ عجمیس پٮ۪ٹھ فضیلت کینٛہہ، حبشیس چھو نہٕ عربیس پٮ۪ٹھ فضیلت کینٛہہ، کرٛہنِس چھو نہٕ، سفیدس چھو نہٕ کرٛہنِس پٮ۪ٹھ فضیلت۔ نہیں، ان اکرمکم عند اللہ اتقاکم۔ تھوٚد تہٕ بوٚڑ چھُ سُے یُس خدایس مانن وول آسہِ، یُس خداے سٕنٛز بندگی کرن وول آسہِ۔ سُہ گناے ٲسۍتن، سُہ شیخ ٲسۍتن، سُہ ڈار ٲسۍتن، سُہ میٖر ٲسۍتن، یہِ لکیٖر مہ کھیٖنچِو۔ از أسۍ گامہٕ لیولہِ پٮ۪ٹھ وٕچھو، مُلکہٕ لیولہِ پٮ۪ٹھ وٕچھو، از چھِنہٕ أسۍ تِمن برونٛہہ کُنُے دِوان یِنہٕ۔ اگر کانٛہہ ہُتٮ۪ن بوٗٹ آسہِ شیہران، بوٗٹس ٹیب آسہِ دِوان، یہِ چھُنہٕ أسۍ گامُک زیُٹھ بناونہٕ خٲطرٕ تیار۔ کیٛازِ؟ ہے، یہِ چھُنا ہُہ، کُس؟ اُمتِ نبی، اُمتِ نبی چھُنا کینٛہہ؟ اُمتِ محمد چھُنا؟ کہاں سے سیکھا یہ عقیدہ؟ یہ تو جاہل لوگوں کا عقیدہ تھا، یہ تو ابو جہل کا عقیدہ تھا۔ ابو جہل اوس دپان، بہٕ چھُس ابو الحکم، بہٕ چھُس زانان کتھ کرُن، بیٚیہِ چھُنہٕ زانان۔ لیکن میرے نبی نے اس کو قبول نہیں کیا، رد کیا۔ اے قومُک نظام چلاون والیو، اے مُلکُک نظام چلاون والیو، اے گرُک نظام چلاون والیو، یوٚت کال نہٕ یہِ خصلت ژےٚ منٛز ختم گژھِ، تتھ گامس منٛز امن ہیٚکہِ نہٕ یِتھ۔ اگر ژےٚ باسان چھُ میٲنۍ گام والیو چھُ فلٲنۍ نفر الگ کوٚڑمُت، ژٕ بن تیُتھ زیُٹھ، برونٛہہ کُن انُن، پانس سۭتۍ کھیاوُن، پننِس پانس منٛز بتہٕ۔ امہِ سۭتۍ گژھِ امن قٲیِم، امہِ سۭتۍ گژھِ امن قٲیِم، امہِ سۭتۍ گژھِ امن قٲیِم۔ اگر ژےٚ یہِ لکیٖر لٲجِتھ کھیٖنچِنۍ، اکھ چھُکھ اتھ منٛز پانہٕ تہِ مُلوث، بیٚیہِ آو کُنہِ ساتہٕ کانٛہہ، تٔمِس تہِ ووٚنُتھ، نہیں، اس کے پاس مت جانا، یہ میرے گاؤں کا ایک غریب شخص ہے، اس کی دعوت کو قبول مت کرنا، یہ عام شخص ہے۔ اگر ژےٚ یہِ کوٚرُتھ نا قٲیِم، بس اتھ گامس منٛز امن گژھِ نہٕ وۄنۍ قٲیِم۔ یہِ گام بچہِ نہٕ وۄنۍ کینٛہہ، اتہِ گژھن فتنہٕ تہٕ فساد وۄنۍ کھڑا۔ تو لہذا یہِ خصلت ترٛاو۔ اگر ترٛٲوٕتھ، تیٚلہِ چھُکھ نبی سُنٛد اُمتی، اگر نہٕ ترٛٲوٕتھ، نبی سُنٛد اُمتی چھُکھ نہٕ کینٛہہ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ کران بیان محمد رسول اللہ۔ کیٛاہ فرمان؟ بوٗزِو، بوٗزِو حدیث۔ ابو داؤدس اندر چھُ حدیث، ولیس منا من قاتل علی عصبۃ۔ ولیس منا من قاتل علی عصبۃ، ولیس منا من مات علی عصبۃ۔ فرمووُکھ، زٕ شخص چھِنہٕ میانہِ اُمتہٕ منٛز کینٛہہ۔ ہے، مےٚ کُن، مےٚ کُن خیال۔ دۄن شخصن مُتعلق کوٚر بیان ابو داؤدس اندر حدیث جناب محمد رسول اللہ۔ زٕ شخص چھِنہٕ میانہِ اُمتہٕ منٛز کینٛہہ۔ کٔژ؟ نہ جواب، کٔژ؟ زٕ شخص۔ نمبر 1، سُہ شخص چھُنہٕ میانہِ اُمتُک کینٛہہ، یُس ییٚمۍ نفرن سُہ نفر کوٚر قتل۔ ییٚمۍ نفرن کانٛہہ نفر کوٚر قتل یتھ بُنیادس پٮ۪ٹھ ژٕ چھُکھ لۄکچہِ ذٲژ ہُنٛد، ژٕ چھُکھ لۄکچہِ ذٲژ ہُنٛد۔ اور سُہ بیٛاکھ نفر تہِ چھُنہٕ میانہِ اُمت منٛز کینٛہہ، یُس اتھ پٮ۪ٹھ گوٚو قتل۔ یۄس یہِ لڑٲے ٲس، یہِ ٲس حسب و نسبس پٮ۪ٹھ لڑٲے۔ یعنی دۄن شخصن چھِ گژھان لڑٲے۔ اکھ چھُ آسان دپان، نہ، میں بڑا ہوں، بیٛاکھ چھُ دپان، میں بڑا ہوں۔ یہِ چھُ ضروٗری، یِمو منٛز کٔژ گژھن وۄنۍ قتل؟ اکھ بنہِ قٲتل، بیٛاکھ کیٛاہ بنہِ؟ دۄن گٔے لڑٲے، ہاں، دۄن گٔیہِ، أکِس چھُ مرُن، بیٛاکھ مارٮ۪س۔ اکھ گژھِ زور، بیٛاکھ گژھِ کمزور۔ گژھِ نا؟ نبیَن دوٚپ، دوٚپُن، دۄشوے چھِنہٕ میٲنۍ کِہیٖنۍ۔ کیٛازِ ہُتہِ چھُ لڑان پننہِ بجرٕ خٲطرٕ، یہِ تہِ چھُ لڑان بجر نہٕ کینٛہہ۔ ان اکرمکم عند اللہ، تھوٚد تہٕ بوٚڑ چھُ سُے یُس تقوی گُزار آسہِ، تقوی شعار آسہِ۔ نہ، نکاح کتہِ کرے بہٕ گنین ہُنٛد؟ کیٛازِ؟ کیٛازِ کرکھ نہٕ؟ گنے وٕچھِتھ نہ اوسُے نہٕ ژےٚ نکاح ٹھُکراوُن کینٛہہ۔ قبیلہٕ وٕچھِتھ نہ اوسُے نکاح ٹھُکراوُن کینٛہہ۔ ژےٚ اوسُے دیٖن وٕچھُن، دیٖن۔ کیٛاہ؟ دیٖندار چھا؟ کسی نے دیکھا؟ کٲنٛسہِ وٕچھا دیٖن وٕنیُک تامَتھ؟ نہ۔ بس یہِ چھُ بچہِ وۄنۍ۔ نہ، ہُہ چھُنہ ہُہ، یہِ چھُ یہِ۔ بس یہِ چھُ بچس بچس پتہ۔ نبی صٲبن دوٚپُے، نہ چھُکھ، ژٕ چھُکھ نہٕ میون اُمتی۔ ییٚمۍ عصبیت وٕچھ، عصبیت وٕچھ، نکاح اوسُس کرُن، امہِ ساتہٕ تہِ وٕچھُن عصبیت۔ کانٛہہ تہِ معاملہٕ اوسُس طے کرُن، امہِ ساتہٕ تہِ دوٚپُن، نہ، بہٕ وٕچھٕ ذات کیٛاہ چھس، کاسٹ کیٛاہ چھُس۔ نبی صٲبن فرموو، ییٚمہِ کاسٹ ووٚن، یہِ چھُنہٕ میون اُمتی، یہِ چھُنہٕ میون اُمتی کینٛہہ۔ میانیو عزیزو، یہِ کتھ وننس چھُ تیٚلہِ ہژر، ییٚلہِ تُہۍ یِم چیٖز ختم کٔرِو۔ کٔرِوا انشاءاللہ؟ کٔرِوا؟ یہِ چھُ بیان جناب محمد رسول اللہ۔ کٔرِو سا پنُن پان، کر سا اُمتی، دِ سا ہٲیِتھ۔ یہِ کُس کرِ وۄنۍ؟ اتھ چھِ پہل کرٕنۍ گامہٕ کِس زِٹھِس وٕنکیٚنس۔ ہے، ناو چھِ بٔرِتھ آمٕژ، ناو چھِ بٔرِتھ آمٕژ۔ اے گامہٕ کِس ذِمہٕ دارا، اگر گام ژےٚ بچاوُن چھُے، نیر پانہٕ ہیٖرو وٕنکیٚنس، بن نبی سُنٛد اُمتی، دِ ہٲیِتھ گامس۔ یِم رسم رٮ۪واج تۄہہِ قٲیِم چھِو کٔرمٕتۍ، یِم رسم رٮ۪واج چھُنہٕ اسلام مانان۔ اگر لۄکُٹ یہِ کٲم وٕنکیٚنس کرِ، تٕہنٛدِ سۭتۍ پیٚیہِ نہٕ قومس پٮ۪ٹھ اثر۔ یہِ چھُ شروٗع کرُن کٔمِس؟ بٔڑِس چھُ شروٗع کرُن، بٔڑِس۔ بہٕ چھُس گامس منٛز وٕنکیٚس، تۄہہِ چھِ سارنٕے مےٚ پٮ۪ٹھ نظر۔ اگر بہٕ یہِ لکیٖر قٲیِم کرٕ، سٲری کرن امِچ تابعدٲری، کرنا؟ اگر بہٕ یِم لکیٖرٕ ختم کرٕ، کم از کم امیُک اثر ہیٚکہِ گامس پٮ۪ٹھ۔ تۄہہِ چھو میٲنۍ کتھ فکرِ تران؟ ییٚمِس یُتھ رُتبہٕ چھُ آسان کُنہِ سوسایٹی منٛز، ییٚمِس یوٗتاہ تھزر آسہِ کُنہِ سوسایٹی منٛز، اگر یہِ کانٛہہ کٲم چھُنہ کران، أہنٛزِ کامہِ سۭتۍ چھُ اتھ قومس پٮ۪ٹھ اثر۔ لیکن ییٚلہِ گامٕکۍ زِٹھی آسن خود غرض بنیمٕتۍ، ییٚلہِ گرِکۍ زِٹھی آسن خود غرض بنیمٕتۍ، ییٚلہِ مُلکٕکۍ بادشاہی آسن خود غرض بنیمٕتۍ، عوامس کیٛاہ ونو؟ رعیتس کیٛاہ ونو؟ تو لہذا میانیو عزیزو، یہِ ایچ نیچ ذات پات کٔرِو ختم، کیٛازِ اتھ چھُ سخت منع کوٚرمُت جناب محمد صلی اللہ علیہ وسلم۔ تو یتھ گرس منٛز، یتھ گامس منٛز یِم چیٖز قٲیِم گژھن، انشاءاللہ الرحمن، یہِ فرقہ، یُس یہِ عصبیت چھِ، یہِ ییٚلہِ ختم گژھِ انشاءاللہ، گامس یی نوٚو بہار، مُلکس یی نوٚو بہار، امن گژھِ قٲیِم۔ اور یُس یہِ امن چھُ، یہِ چھُ تمام نعمتو منٛز بٔڑ نعمت۔ ورنہ دولت وٲلۍ تہِ چھِ، مالدار تہِ چھِ کۭتیاہ، لیکن اگر کٲنٛسہِ تلاش چھُ، تٔمِس چھُ کمیُک تلاش؟ امنُک تلاش، امنُک۔ امن ایسا کوئی چیز نہیں یُس کُنہِ دُکانس پٮ۪ٹھ کٕنُن آسہِ ہا۔ ہاں، مےٚ کُن تھٲیِو خیال، بس ٲخری کتھ۔ امن چھُنہٕ کُنہِ دُکانس پٮ۪ٹھ کٕنُن۔ اگر امن، سکوٗن، دِلن ہُنٛد اطمینان کُنہِ جایہِ دُکانس پٮ۪ٹھ آسہِ ہا نا کٕنُن بازرس منٛز، تیٚلہِ آسہِ ہا سرمایہ دارو سُہ مٔلۍ ہیوٚتمُت۔ نہ، یہِ چھُنہٕ کُنہِ جایہِ دُکانس پٮ۪ٹھ کینٛہہ۔ یہِ کیٛاہ چھُ؟ امہِ خٲطرٕ چھُ پانہٕ اکھ جدوجہد کرٕنۍ۔ امہِ خٲطرٕ چھِ یِم کُنہِ گامس منٛز یا شہرس منٛز یِم خرافات، یِم چھِ ختم کرٕنۍ۔ اگر یِمن منٛز أسۍ کامیاب گژھو، انشاءاللہ گژھو ضروٗر، ارادٕ کرو انشاءاللہ، ییٚمہِ ساتہٕ أسۍ یِم ختم کرو، تمہِ ساتہٕ یی یِمن سانٮ۪ن بدامن گامن منٛز یی تمہِ ساتہٕ امن انشاءاللہ۔ پوٗنٛژِم چیٖز فرمو رسول اللہ، سۄ گٔے گِروہ بندی۔ گِروہ بندی یعنی الگ الگ گروپ بناوٕنۍ، الگ الگ جمٲژ قٲیِم کرنہِ۔ ییٚمہِ ساتہٕ یوٚت کال گامس منٛز چھِ اکھ جماعت آسان، تیوٗت کال چھِ اکھ أکسٕے رزِ لمان گام۔ ییٚمہِ ساتہٕ یہِ رز چھِ ژھٮ۪نان، پتہٕ چھُنہٕ امن ہٮ۪کان قٲیِم گٔژھِتھ۔ سۄ گٔے گِروہ بندی۔ حتیٰ کہ اتھ گِروہ بندی متعلق فرماوان محمد رسول اللہ، گۄڈٕ فرماوان رب العالمین قرآن کریمس اندر فرماوان، "واعتصموا بحبل اللہ جمیعا۔" فرماوان، پس یِیِو سٲری کٔرِو خداے سٕنٛزِ رزِ تھپھ۔ یوٗت کالس رزِ تھپھ کٔرِتھ چھُنہ گام آسان، سارنٕے چھِ أکسٕے رزِ تھپھ۔ چھُنہ پتہٕ ونان شیخ العالم، سٲری یِہن أکسٕے رزِ لمہن، ادٕ ما رایہِ ہا۔ ییٚمہِ ساتہٕ یہِ رز چھِ یَلہٕ گژھان، الگ الگ ٹُکرن منٛز چھِ بٹان، پتہٕ چھِ کہن راوان گاو، بہن چھنہٕ پتہٕ اَتھِ یِوان۔ ہاں، کہن چھِ راوان گاو، مگر بہن تہِ چھنہٕ، اگر بہہ تہِ سَمن، اَتھِ یِیَکھ نہٕ، اگر گام تہِ پتہٕ سَمہِ، اَتھِ چھنہٕ سۄ گاو پتہٕ یِوان۔ یہِ چھُ کٲشُر ترجمہٕ کران شیخ العالم، شیخ نور الدین نورانی رحمۃ اللہ علیہ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو کہ ییٚمہِ ساتہٕ یہِ اکھ چیٖز، ییٚمہِ ساتہٕ یہِ غلطی اکھ قٲیِم چھِ گژھان، توے ٲسۍ بارہا رسول اللہ فرماوان، پننِس أمیٖر سٕنٛز کٔرِو اطاعت۔ ییٚمہِ ساتہٕ تۄہہِ کُنہِ ساتہٕ أمیٖر آسہِ یِوان قٲیِم کرنہٕ، أمۍ سٕنٛز گژھِ اطاعت کرٕنۍ، اگر زن سُہ حبشی غلام تہِ آسہِ۔ اَسہِ کیٛاہ دوٚپ؟ نہ ہُمہِ قومہٕ گژھِ نہٕ آسُن، ییٚمہِ قومہٕ گژھِ نہٕ آسُن۔ اَسہِ بَنَے یِمَے عصبیت، یِمَے کِرٕ کھِنچ اَسہِ۔ مگر نبی رحمتو فرمو، اگر امیر آسہِ یِوان، اور امیر چھُ ضروٗری، ییٚمہِ ساتہٕ أسۍ اگر سفرس تہِ نیرُن آسہِ، اگر زٕ نفر آسن، کٔژ؟ دۄیو منٛز چھُ اکھ زیُٹھ بناوُن، أکِس چھُ أکۍ سٕنٛز اطاعت۔ اگر ترٛےٚ آسن، ترٛیٚیو منٛز چھُ أکِس زیُٹھ، دۄن چھُ کرٕنۍ أکۍ سٕنٛز اطاعت۔ تہٕ بہرحال، مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یوٚت کالتھ أکسٕے رزِ، رۄب سٕنٛزِ رزِ قوم روزِ تھپھ کٔرِتھ، تیوٚت کال ہیٚکہِ نہٕ شیطان یِمن پوٗرِتھ۔ مگر ییٚمہِ ساتہٕ یہِ رز ژھٮ۪نان چھِ، یہِ چھُ ٹُکرن منٛز بٹان، شیطانس چھُ وٲرۍ یِوان پنُن جال بِچھاونس۔ اور توے فرمووُکھ، من شذ شذ فی النار، فرمووُکھ، یُس امہِ رزِ منٛز یَلہٕ چھُ گژھان۔ میری بات کو سمجھنا۔ رز چھِ اَکٲے گامس منٛز، اَکٕے جماعت چھِ گامس منٛز، اَکُے فرقہٕ چھُ گامس منٛز۔ یوٚت کال أکسٕے فرقس سۭتۍ لُکھ چھِ، تیوٚت کال چھُ گام آباد، تیوٚت کال چھُنہٕ فتنہٕ فساد۔ مگر ییٚمہِ ساتہٕ مسجد خلاف مسجد یی بناونہٕ، ییٚمہِ ساتہٕ درسگاہس خلاف درسگاہ یی بناونہٕ، ییٚمہِ ساتہٕ أکِس نفرس خلاف بیٛاکھ نفر گژھان چھُ، امہِ ساتہٕ ییٚلہِ یِم چیٖز قٲیِم گژھان چھِ، فرماوان، یُس رزِ نِش نٮ۪بر چھُ گژھان، فرمووُکھ، یہِ چھُ گژھان جہنمس۔ من شذ شذ فی النار۔ ییٚمہِ موٗجوٗب مسجد خلاف مسجد بنٲو، بہٕ تُلہٕ فتنہٕ گامس منٛز۔ سۄ مسجد چھِ زٲجمٕژ جناب محمد رسول اللہ۔ یہ میں فتنے کی بات نہیں کر رہا ہوں، میں جوڑنے کی بات کر رہا ہوں۔ کیازِ کرو پنُن ٲخرت برباد؟ یۄس مسجد میٲنۍ نبیَن زٲجمٕژ آسہِ، ہم کس طرح اس مسجد کو قائم کریں گے؟ سۄ کیٛاہ ٲس؟ تتھ چھِ ونان مسجد ضرار۔ ییٚمِچ ذکر سورہ توبہس اندر چھُ کران ذات ذوالجلال حضرت اللہ۔ کیٛاہ مسجد حرام ٲس نا برابر، یہِ مسجد نبوی ٲس نا برابر کہِ؟ تتہِ ٲسِو نا واتان کہِ نہ واتان؟ تیٚلہِ کیٛازِ پیٚیہِ مسجد بناونٕچ ضروٗرت؟ تَمہِ پتہٕ ییٚلہِ مسجد بنٲوٕکھ، اَمہِ پتہٕ دِژٕکھ دعوت رسول کریٖمس، ؤنِو حظ تشریٖف۔ کیٛازِ؟ یانۍ نبی یتھ مسجد منٛز یِیہِ، پتہٕ یِن سٲری۔ رۄبن کٔر آیت نٲزِل، دوٚپُن، یِژھ مسجد آسہِ زالٕنۍ۔ از کیٛاہ گوٚو اَسہِ؟ از یۄس مسجد، مسجد خلافی بناونہٕ، پتہٕ یِن کٲنٛسہِ أمِس نِش فنڈس، دپنس، یہِ چھُ دپان ییٚتے مسجدٕے۔ ییٚتے چھِ مسجدٕے۔ ژٕ کتھ بُنیادس پٮ۪ٹھ چھُکھ ونان یہِ چھِ مسجد؟ اسلامن ووٚن یہِ چھِ مسجدٕے۔ قرآنن ووٚن یہِ چھَنہٕ مسجد کینٛہہ، یہِ چھِ زالٕنۍ۔ میں ہوا نہیں دے رہا ہوں، قرآن کہہ رہا ہوں، قرآن سورہ توبہ بیان کر رہا ہے۔ تو لہذا فرقہ بندی مہ کٔرِو، فرقہٕ مہ کٔرِو الگ الگ۔ سۄ تتھ رزِ کٔرِو تھپھ یۄس رز رۄب سٕنٛز رز چھِ۔ واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ اگر بہٕ آز چھُس دپان مےٚ آو دیٖن سمجھ، تیٚلہِ چھا میٲنۍ بُزرگ ٲسمٕتۍ غلطٕے؟ تِمن چھُنا توٚگمُت کینٛہہ؟ تیٚلہِ چھا شاہ ہمدان غلط؟ ییٚمۍ شاہ ہمدان ییٚلہِ دیٖن ہٮ۪تھ آو، ییٚتہِ اوس آلریڈی تَمہِ ساتہٕ کُس؟ حضرت بلبل شاہ، عبدالرحمان بلبل شاہ، ییٚمۍ حنفی مسلکٕچ بُنیاد ٲس ترٛٲومٕژ۔ یہِ چھُ فرقہٕ کِتھ پٲٹھۍ چھُ گژھان کھڑا۔ مگر امیر کبیر کیٛاہ اوس؟ میر سید علی، یہِ اوس شافعی۔ ییٚلہِ وُچھُن، دوٚپُن، ییٚتہِ چھُ حنفی مسلکس پٮ۪ٹھ لُکھ قٲیِم۔ دوٚپُن، شافعی مسلکس گٔے چھُٹی أزکہِ پٮ۪ٹھ۔ اگر بہٕ شافعی مسلک مطابق نماز پرٕ، ییٚتہِ گژھِ فرقہ بندی۔ لہذا یوٚت چھُ گۄڈٕنیتھ حنفی آمٕتۍ، ییٚتہِ گژھِ حنفی روزُن۔ یہِ کُس ونان؟ حضرت امیر کبیر میر سید۔ تِمو دیُت نہٕ فتنن ساتھ، تِمو دیُت نہٕ فتنن ساتھ۔ آز چھُس بہٕ دپان، چاہے مسجد، گامس منٛز کۄس مسجد آسہِ، بہٕ چھُس نہٕ ونان حنفی کٔرِو یا ہُہ کٔرِو قٲیِم، میں ایسی بات نہیں کر رہا ہوں۔ یۄس وۄنۍ آلریڈی برادری قٲیِم یتھ پٮ۪ٹھ گٔے، اتھ منٛز پزِ نہٕ وۄنۍ درار ترٛاوُن۔ اتھ پٮ۪ٹھ چھِ قٲیِم گٔمٕتۍ، اتھ پٮ۪ٹھ چھِ کھڑا گٔمٕتۍ۔ اگر وۄنۍ بدل کانٛہہ فرقہ نِمہٕ کٔڑِتھ، امہِ سۭتۍ گژھن درار قٲیِم، امہِ سۭتۍ گژھن لُکھ، مول روزِ نہٕ اولاد سُنٛد، گرس گژھن ژور حصہٕ۔ امیُک ذمہٕ دار چھُ سُہ، ییٚمۍ امہِ فتنٕچ بُنیاد دِژمٕژ آسہِ۔ تو لہذا یِم فتنہٕ کٔرِو ختم۔ گامس منٛز یُس